Şaist püsri, talaycı bostu miye kat. Zaya garay me vunmay. Dopmay kah kam karizını bıçasına panisat bıdı panas izay divan. Toyçasa tava sari kam manzırayet. Talay me ditik akis kahtıcı cevab. Zıvan tümye akka. Yım palav kohan çakçı osmi çalan tık kohan di icazda osukçı çalan. Ce çeynem yani bütiş bata. Çıkar kom, yeti bu der, bakara imu alis puan tı niyer lagız gar. Meçan ay mazit çasit karın kohan tıkat. Ce osu imi vayna dapit tomud. Bıma asas vannay karnay dramız gari pasi kutus. Tı çasin yasmi lamp bathroom asmaz. İsliye tul vahçı der, tı bakara imu alis puan. Meçan hakat yeti. Mami ji, tı çoğunu miyen kathay bozan. Anaz, meçı pata. Tay thovu myani khatra sari kam karit te chu me vatan asal pat magar ye gosna ka samjhaun emis lali buhas temis won me temis dis me crack temis won me dabmas bunhas hakai na kam karit men ha chu ni ijazat ditmut mummy agar te vichu tem kya kor me od agar na bu jaldi vatha sani ha me khakde dupun chakem chi thomut rest yeli kam karak teli gachi asal pat delivery Loygnam yemay pam hiç din, bu gayas maşbur, bu vatsızda loygma çalın palav. Be du nanasman kutistı, su arsi, me du vantat pathar bhiyat, yelna me hakti az du nasum. Ney zvant me akkat, çeçe saya haş bu, kin çeçe haş lali. Ney me basan, ta çu me aynı khod biyam tohanduy, gas muayne utel temsi lali hun, ye suay vaynımı, ٹی کرتو سچ ویتسنیت گارس گ چھل چھانگر گژھن یسو ونی ہا ٹی گچھا یت سرسی باقی نہ تم مزی تہند کہن تہ مطلب بکواس کر بن یل تہ ونیوئی فون سوسیا نار ددمت مے کر جاسو فون تمس ونہ ہا بو تتی پٹ فون منزی اگر نہ نار ترٹ واجمس تیل ون جہاچ ون باقیو وچھو آسان فون اتھن کتی معلوم اسو کرن 5 منٹ بعد چھ فون کرن ہیلو کھوا چوا نہ نہ چھ نہ آسان تم کھو چومت تم چھ تہنس فونس آسان پراران یم وز ہش چھو آسان فون کرن امی وز چھو تہ فون آسان دچھن کھوڑ سارنین ممی جی مے کرے واریا کوشش پنن پان بچاونچ مگر کیمس نش بچاو ہب لالی بوہس نش مے نہ چھن کہن تہ غلطی تہ ونیو تمس اگر بہ تمس یورے آس گمس ونمت آسمس کیا بہ کرے کام تیل یہ تہ کرو مے چھ منظور مگر مے ون نہ تمس یورے ٹوٹل کہین سہ آئی مے کمرس مز بی دپنم پت مے دی میگی تہ بنائت مے دپمس تہ وائی ون چیو چائے چائے چھو کیٹلی مز مگر کوس بلائے مانے ہا میون مائ نہ چھن کیہ پروائے مگر ایم ڈو نانس بہ کٹھس مے چھ نہ حالات ٹھیک کہین مے چھ تن دشنس ہلس دود ٹھٹ ٹھٹ چھس کران ون چھل نانس اتھے کے پلو تہ وائ کیا کرہا بہ اہن مے کوس غلطی کر ہائے لگس ون اگرے کیہ اوسی ہور بن یت کر بستر گول تو تھک کڑ لالی ہند وارو یہ پترائی یہ زان تو کار زان مانن اچھن بروٹ کن بہزن یت کی تو نہ بخش بہ بوز تھا نی مان یت کا ویلو مینس ونس نا ویلو یت زن یت بئی نوش تو تہ چھو مے ہش یت چھم ہش یا ایم ہوتی پٹ پھاسی کوٹس زن کوڑک ام سی یوت تل پت دنیا ہس مز کیا گوس نہ یہ کس لان تھا یت گھرس مز یہ چھن مے سکون سان دیوان زپال تہ کن جائے کڑن تہ چھو مانان یت سوری اہندی وت واٹ یت ڈیر گس اہندی گھر دفا مے چھک ژت کران اگر مے اجازت دی ہا نہ کان بہ چلاو ہے گوڑنی زتے بوز تھا ممی جی مے گئی غلطی مے دیو معافی دوبارہ کرن بہ یہ زہ اگر یہ دوبارہ ون مے خبر کیا تہ کر مگر بہ ونس نہ یور زہ کے واپس تو نہ مان بہ اہز کا کام مے گئی آز غلطی مے حس دود واریا مے باسان مے پز ونکس ہاسپٹل گھن بس نا ٹھیک کہین مے دیو تہ ونکس معافی دوبارہ کرن بہ یہ غلطی زہ نہیں کیا تہ اون مے یت تفریق تلت اخ آئس بہ دہس ہت مزور دہ کرت کا چھمے ات لاگان کن کا چھمے بروٹ پکان کا چھمے ات شہلاوان کا نیچوا بہ دپ اہن سا بس ان تابے دار مے پز بہ تہ کھوچن بیے دمے بہ ٹے معافی تیلی یل ث ازک ٹاستل بچک یوکنے ونان چھک نا مے کورن ہلس دود اگرے کی ہور بن اوسی یت گھرس کن وزن کی یہ مشرز گھر
بوزتھا بہ سوزے پلو زچ توٗرۍ مالیُن خاندار ہیٚتھ سوزنے بہٕ توٗرۍ پیک کٔرِتھ مےٚ چھنہٕ کٲنٛسی ہِنٛز ییٚتہِ ضوٚرتھ ییٚتہِ گٔژھِو سٲری فنا ییٚتہِ گٔژھِو بلاے دفا تۄہہِ اوٚنوٕ مےٚ بیٛاکھ تفریٖق ییٚتہِ تُلِتھ تۄہہِ لوگوٕ مےٚ ییٚتہِ مٔچلہٕ تُہۍ چھُو مےٚ نغمہٕ لاگان کالہٕ اکھ تہٕ صُبحس اکھ کالہٕ اکھ تہٕ صُبحس اکھ بیٚیہِ یِیِن خلیٖل صٲب أمِس لالہِ تہِ کرناو بہٕ سیٚزر أمۍ تُل مےٚ ییٚتہِ بیٛاکھ تفریٖق أمۍ اوٚن مےٚ جانہِ منس پٮ۪ٹھ أمِس پھٕٹ وٲنِش أمۍ پھٹنٲو وٲنِش أمۍ تُل مےٚ بیٛاکھ تفریٖق أمِس ووت سِلہٕ ؤلۍ ؤلۍ شیٖراز صٲب کیٛاہ دٔلیٖل تُہۍ کیٛاہ چھِو ٲسمٕتۍ ژھانڈان تُہٕنٛدۍ پَلو ٲسۍ واڈروبس منٛز تُہۍ کیٛاہ ٲسمٕتۍ یِمن اٹیجِیَن منٛز ژھانڈان تۄہہِ مےٚ کُٹھِ چھُو فُنہِ فاٹھ ژھُنمُت کٔرِتھ بیٚیہِ چھو تۄہہِ پتہ بہٕ کۭژاہ آوُر چھَس آز آسان مےٚ کۭژاہ کٲم چھِ آسان تہٕ پَتہٕ تہِ چھو تۄہہِ مےٚ کٲم زیٹھرٲومٕژ بہٕ چھَس دَپان تۄہہِ کیٛاہ اوسوٕ یوٗت ضوٚرَتھ یُتھ چیٖز نہٕ تۄہہِ واڈروب منٛز چھُو اَتھٕ آمُت تۄہہِ تُلوٕ مےٚ بیٛاکھ ٹٮ۪نشَن تُہۍ ٲسوٕ آرام سان ژھانڈان پَلو تۄہہِ کیٛاہ لوگوٕ یہِ اچانکٕے یہِ سورُے چینٛج کَرُن تُہۍ چھُو مےٚ دوٗنۍ دوٗنۍ تھاوان ییٚتہِ سورُے بہٕ چھَسا موہنیوٗ گۄڈٕ وَن تہٕ مےٚ ییٚتہِ چھا کیٚنٛہہ مےٚ اَتھِ یِوان مےٚ ٲسۍ پَلو لاگٕنۍ ییٚتہِ چھُنہٕ کُنہِ مےٚ کیٚنٛہہ اَتھِ یِوان خبر تھٲومٕتۍ کیٛاہ چھِتھ ژےٚ تِم پَلو میٲنۍ مےٚ باسان ژےٚ ما چھِ تِم تہِ میلٕنۍ نِمٕتۍ بیٚیہِ کیاہ اَدٕ کیاہ مٔہنوٕے چھکھ ییٚمِس نہٕ شُرۍ آسن سُہ چھُ پَتہٕ مٔہنوٕے آسان ژٕ تہِ چھکھ میٲنۍ پٮ۪ٹھ مٔہنوٕے اکھ شیٖراز صٲب یہِ کیاہ ووٚنوٕ تۄہہِ مےٚ تُہۍ تہِ چھِوا مےٚ مٔہنیوٗ سَمجان کَم سے کَم تُہۍ گٔژھوٕ نہٕ مےٚ یِژھ کَتھ وَنٕنۍ کیٚنٛہہ تۄہہِ کٔروَس بہٕ واریاہ ہٲٹ یہِ چھُنہٕ آسان کَرُن کیٛاہ روووٕ تۄہہِ بہٕ چھَس تُہٕنٛدِ خٲطرٕ تُہٕنٛدِس گَرَس خٲطرٕ یوٗتاہ پان ماران مےٚ اوسا وۄنۍ اینٛڈَس چانہِ زے بوزُن یی بہٕ چھَس موہنیوٗ اَسے اللہ تعالیٰ ہَن وارٕ کارٕ شُر سوزییو اَدٕ وۄنۍ اوس نہٕ قٕسمَتَس تَتھ کیٛاہ ہٮ۪کہٕ بہٕ کٔرِتھ قٕسمَتَس چھُنہٕ کانٛہہ پٮ۪ٹھ کھوٚتمُت مگر تُہٕنٛزِ زیٚیہِ منٛز یِژھ کَتھ نیرٕنۍ أمۍ پھٕٹرٲونَس بہٕ واریاہ مےٚ چھِ تۄہہِ پٮ۪ٹھ واریاہ غروٗر واریاہ مان چھُ مےٚ تۄہہِ پٮ۪ٹھ بہٕ چھَس دَپان اگر مےٚ خبر کۭژاہ تہِ سختی تُج تۄہہِ کوٚروٕ مےٚ ہمیشہٕ سَپوٹ مےٚ چھُنہٕ تَران سَمجی گوٚو تۄہہِ ٲسوٕ اوترٕ پٮ۪ٹھ یِہوٚے دٔلیٖل تُہۍ چھُو مےٚ سَمجان ییٚتہِ موہنیوٗ شاٹَس منٛز چھے نہٕ وۄنۍ ژےٚ مےٚ سۭتۍ بَرامٔدی سوٗز نہٕ خۄدا صٲبُن شُر مگر ییٚلہِ نہٕ قدرٕے کٔرتھس نیوٗ سُہ خۄدا صٲبُن واپَس ییٚلہِ تُجتھ تِمن دۄہَن وَٹہٕ کوٚرُتھ سارنٕے سۭتۍ جہل اَدٕ کیٛاہ گژھِ مےٚ ٲس تِمنٕے دۄہَن پَتہ یہِ بَچہِ نہٕ کیٚنٛہہ کیٛازِکہِ چانہِ حرکَتَے آسہٕ تِژھٕے بیٚیہِ چھَکھ ییٚتہِ مےٚ نِش کَتھٕ کَران شیٖراز صٲب سُہ اوس خۄدایَس نیُن اَدٕ تَتھ کیٛاہ کَرٕ ہا بہٕ اگر بہٕ خبر کیٛاہ تہِ کَرٕ ہا اگر سُہ خۄدایَس تھاوُن آسہِ ہا بہٕ کون آسہِ ہا خبر کَمہِ سِلیپو پٮ۪ٹھ وۄٹہٕ ترٛاوان ییٚتہِ چھِ أڑۍ نۄشَن دِوان چوب پَتہٕ چھِ کھکھٕر دِوان اَدٕ تِمَن چھُ آسان خۄدایَس سُہ بَچہٕ سوزُن سُہ کِتھ کٔنۍ بَچان أڑۍ آسان بٮ۪ڈَن پٮ۪ٹھ شیٚنگِتھ نَوٲنی رٮ۪تَن نَیہِ رٮ۪تہِ سَتہِ رٮ۪تہِ ٲٹھِ رٮ۪تہِ چھُکھ نِوان اَدٕ پَتہٕ چھےٚ تَمیُک مطلب یہِ چھِ آسان ماجے غلطی موج یہِ چھِ خبر کیٛاہ کَران أمِس بَچہِ سٕنٛدِ خٲطرٕ مےٚ نَے ٲس مگر پَتہ بہٕ ٲسٕس اوترٕ پٮ۪ٹھ دَپان تۄہہِ چھُو آفسُک ٹٮ۪نشَن تۄہہِ چھُو آفسُک ٹٮ۪نشَن بہٕ ٲسٕس تۄہہِ نِش دوٗر دوٗر روزان بہٕ ٲسٕس دَپان بٔلۍ وَتھِو وۄنۍ تفریٖقٕے اگر بہٕ تہِ کیٚنٛہہ کَتھ تُلہٕ مگر مےٚ چھَنہٕ پَتہ تۄہہِ چھُو بَچہِ سُنٛد أنٛدٕر گوٚمُت تۄہہِ چھُو بَچہِ ضوٚرَتھ نہ کہِ تۄہہِ چھو میٲنۍ ضوٚرَتھ اہنہِ پوزَے ووٚنُتھ ژےٚ کَرنٕے چھِ کٲم ترٛیو پورو پٮ۪ٹھ چھُ وۄٹھ لگاوان دۄیو پورو پٮ۪ٹھ کَتہِ مگر تِمن چھِ آسان نیت صاف چٲنۍ پٲٹھۍ ما چھکھ آسان نیت خراب ژےٚ اوسُے باسان ہیٚر تہِ چھَس بٕے تہٕ بۄن تہِ چھَس بٕے بیٚیہِ بَچہِ کٔمِس چھُنہٕ ضروٗرت آسان یِمن اَسہِ سۭتۍ خانٛدر کوٚرُکھ تِہِنٛدۍ شُر تام وٲتۍ خانٛدرَس ژےٚ چھی نہٕ کُنہِ غمٕے شیٖراز صٲب چون غرض کیٛاہ بہٕ چھَسا وَنان اَسہِ گوٚژھ نہٕ بَچے آسُن مےٚ تہِ چھِنا لال پھٹان مٔنٛزۍ اگر بہٕ بیٚیہِ سُنٛد کٲنٛسہِ ہُنٛد بَچہِ چھَسَن وٕچھان پَتہٕ چھُ سُہ مٲلِس ماجہِ کھۄنہِ آسان تَمیُک مطلب گوٚو بہٕ چھَس یَژھان اَسہِ گوٚژھ نہٕ بَچہٕ آسُن أسۍ روزو وُمبرِ یِتھی اَدٕ وۄنۍ کیٛاہ سوٗزُن بیٚیہِ تہِ سوزِ نا اُمید گژھِ نہٕ اللہ تعالیٰ سٕنٛزِ نعمژِ گژھٕنۍ زانٛہہ اَدٕ وۄنۍ کَمہِ وِزِ آسہِ قٕسمَتَس اِنشاء اللہ آسہِ رُتُے تُہۍ کیٛازِ ہاران چھُو ہٮ۪مَت ہٮ۪مَت گژھِ نہٕ ہارٕنۍ بہٕ سَمجہِ تُہۍ ٲسِو وٕنۍکٮ۪س دَپان مےٚ چھِ سارنٕے بارنٮ۪ن شُرۍ بٕے یوت چھُس خبر کیٛاہ تَمیُک مطلب گوٚو نہٕ ژےٚ چھے وٕچھان مٔمی جی اَکہِ نظرِ تہٕ تَنویٖر صٲبَس چھِ وٕچھان اَکہِ نظرِ تٔمِس چھِ دۄشوَے نیٚچی برابر اَسہِ چھُ برابر عزت ییٚتہِ مےٚ آسہِ نہٕ مٔمی جی زانٛہہ محسوٗس دیُتمُت کہِ مےٚ چھُنہٕ شُر تٔمۍ دِژ نہٕ مےٚ پام زانٛہہ حالانٛکہِ باقٕیَن چھِ ہَشہِ کَران پامہٕ دیٖدی زیادٕ اگر نہٕ گۄڈنِکے ؤری کٲنٛسہِ بَچہٕ آسہِ مٔمی جی ہِنٛز زیٚیہِ منٛز چھُنہٕ زانٛہہ درٛامُت مگر اَفسوٗس مےٚ چھُنہٕ تَران سَمجی یہِ کٔمۍ ترٛوونو تۄہہِ دٮ۪ماغَس منٛز یہِ بَچہِ بَچہِ اَدٕ بَچَس تہِ ییٚمِس پَنُن ٹایم واتہِ اللہ تعالیٰ سوزِ پانَے دوٚپمَے یوکُن
اگر پگہٕے پٮ۪ٹھ اور درٛاوُکھ زنٛگ زٕ ژھٕنے بہٕ ٹکرٲیِتھ دروازس پٮ۪ٹھ. بوٗزتھا، یہِ بٔڑ بلاے یہِ پانس شوٹھس کِژھ أنۍتھن یہِ شہمت یور. ژےٚ یوت چھے بیٚنہِ دُنیاہس منٛز، بیٚیہِ چھنہٕ کٲنٛسہِ بیٚنے. أمۍ اوٚن مےٚ تفریٖک تُلِتھ ییٚتہِ. مےٚ چھنہٕ بنان گرٕ نٮ۪بر اکھ لتھ تہِ تھاوٕنۍ. گرٕ نیرٕ بہٕ نٮ۪بر، پٔتۍ کِنۍ چھِ آسان فِتنہٕ فساد ووٚتھمُت. آز لٲج نہ یہِ شایستہ جان کامہِ. ژےٚ چھے پیی سۄ چھِ بدل حالتس منٛز، أکیاہ تٔمِس چھُم وۄنۍ دود، وۄنۍ ژھٕنا تاون پانس، وۄنۍ کیاہ کرٕ. وۄنۍ زن اوسُم تٔمِس ہیوٚربن کیٚنٛہہ، تُہنٛدٮ۪ن گرِکٮ۪ن کیاہ وَنہٕ. تِمن ہے مےٚ بڑٕ ووٚن اوترٕ، دوٚپمکھ نہ بہٕ رٹن ییٚتہِ، ییٚتہِ کیاہ چھُس کرُن اگر تٔمِس ہیوٚربن آسی نہ کیٚنٛہہ. لٔش زٲلِتھ یِنے تِم یور، ییٚتہِ تھاونے سُربن کھڑا یتھ مکان بدلہٕ. ژٕ چھُکھ نہٕ أمِس بیٚنہِ وَنٲنی کیٚنٛہہ، یہِ چھِ یِہوے پنٛزا ہِش. اَدٕ آیے بیٚیہِ ہا ژھۄپہٕ کٔرِتھ، وۄنۍ ییٚلہِ ییٚتہِ اوسُس پھٹُن بیٚتٮ۪ن ژھۄپہٕ کٔرِتھ. نَتہٕ چھُس حِصہٕ نیُن، أمِس دِتہٕ حِصہٕ اَسہِ ترٛٹہٕ زنٛگ تیٚلہِ. مےٚ وَن تہٕ مےٚ کَتٮ۪ن چھُ پہاڑِ منٛز بِہُن، بَنہِ مکھ یِم شُرۍ توٗرۍ، أسۍ بیٚہمو تٔتھی. ہتے راج، وۄنۍ کیاہ وَنہٕ بہٕ تٔمِس؟ نے بہٕ چھُس نہٕ ہٮ۪کان تٔمِس کِہینۍ ؤنِتھ، ژے میٲنۍ پتہ چھے، وۄنۍ کٔرتو تُہی ژھۄپہٕ. وٕچھِ بہٕ کیاہ وَنس، متہٕ مٔہِن شایستہ جان تٔمۍ سٕنٛز کٲم، تٔمِس کٔمۍ ووٚن کٲم مانٕنۍ. دوٚپمے ژےٚ چھے لٲجمٕژ زنان دِتھ، ژےٚ چھے نہٕ تگان کَتھٕے کَرٕنۍ. چٲنۍ کٲم ٲس مےٚ باسان ژٕ وَل کُنہِ جایہِ ڈُپٹہٕ بیٚیہِ لاگ تِلہٕ دار پھیرن تہٕ بیٚہہ کُنہِ جایہِ. ژےٚ چھے نہٕ کَتھٕے تگان کَرٕنۍ. یوکُن بوز خلیٖل صوبا، اگر نہٕ لالی سٲنِس گَرَس نار دیُت تہٕ اَدٕ درٛایہِ، تیٚلہِ ؤنۍزَم تھوٚو کٔرزَم تَمہِ وِزِ اگر نہٕ أمۍ نار دیُتُے ییٚتہِ گَرَس. یہِ کیٛاہ بہ چھُ سُہ ٹینٛگُل، یہِ چھُنہ وارٕ وارٕ زٮ۪وان. ییٚلہِ یہِ چھکاڑٕ دِیہِ تیٚلہِ ؤسۍزِ پَتہٕ تَمہِ وِزِ، ییٚلہِ رِہیی نہ مےٚ یِژھ نہٕ پَتہٕ تَمہِ وِزِ دٔپزِ ہَتَے راجو وۄنۍ بَچاو تُہۍ. بہٕ تہِ وٕچھے دوٗرِ دوٗرِ تَماش، مےٚ تہِ اوٚنوُ جانہِ منَس پٮ۪ٹھ، مےٚ پھَٹنووُ ہاٹھ، پھٔٹوٕ سارنٕے وٲنِش، مےٚ کھٲروٕ ییٚتہِ پھیٚم، کھٔژوٕ پھیٚم سارنٕے اَندَن. اچھا مےٚ ہےٚ ژٕ وۄنۍ ٹٮ۪نشَن، بہٕ وَنہٕ تٔمِس پانَے. بہٕ دَپَس گژھ وۄنۍ گَرٕ، ییٚتہِ تُل وۄنۍ تھپھ، وۄنۍ گوٚوُے ژےٚ واریاہ کال ییٚتہِ، وۄنۍ یہِ بیٚیہِ ؤری بیٚیہِ، ٹھیٖک چھا؟ اہنو چھم نہ پتہ گژھیٚس کیاہ وَننہِ، سۄ دِیی تورٕ کُنی جپ دٲرِتھ بُتھ نِیی بٕشِتھ دۄن مِنٹن منٛز. کَتھ چھُہس کران، فِلحال نیٖرزِ نہٕ ژٕ أزکہِ پٮ۪ٹھ اور نٮ۪بر کیٚنٛہہ. اگرے أکِس سیکنڈس نٮ۪بر درٛاوُکھ بہٕ تھاوَے دروازس کُلُک، بہٕ دِمَے پرٛتکھ.